اسلام علیکم بہٕ چھُس فارس کنگنہٕ پٮ۪ٹھٕ أسۍ چھِ دۄہے کران پٔر ڈے یپٲرۍ صفٲیی ییٚتہِ گٔے واریاہ واریاہ ییٚتہِ چھِ اَسہِ یِوان دوٗر دراز سکوٗل وٲلۍ تہِ چھِ یِوان شکر اللہ سکوٗل چھِ نزدیٖک اَسہِ بہٕ چھُس کران وٲنۍ مطلب گُزٲرِش ژھۄٹھ گژھِ دوٗر ترٛایِن کُنہِ جایہِ دوٗر پہن بیٚیہِ کران یِم ایڈمِنسٹریشنس کران گُزٲرِش ژھۄٹھ خٲطرٕ ترٲیِو بدل کُنہِ جایہِ جاے بیٚیہِ یپٲرۍ چھِ یِوان عیٖدگاہ چھِ اَسہِ یپٲرۍ بیٚیہِ چھِ یِوان واریاہ دوٗر دراز پٮ۪ٹھ یِم یِوان یِم گِنٛدنہِ یور شُرۍ اَسہِ وٕچھو یَتھ سایڈَس یَپٲرۍ ژھۄٹھ أسۍ چھِ پٔر ڈے یَپٲرۍ زان ژھۄٹھ اَسہِ چھَنہٕ کانٛہہ اِنسٹریشن کینٛہہ أسۍ چھِ پانہٕ سٹوٗڈنٛٹ أسۍ چھِ دۄہے یِوان صُبحٲے یَپٲرۍ یِوان تھوڑا دِوان نظرا یَپٲرۍ چھِ ژھۄٹھ ترٲیِتھ واریاہ أسۍ چھِ پَتہٕ یہِ زالان بہٕ چھُس کران ایڈمِنسٹریشنَس گُزٲرِش یَتھ دِیِو کینٛہہ اَصٕل جایہِ ییٚتٮ۪ن أسۍ ژھۄٹھ تھاوو یَپٲرۍ چھِ وٕچھِتھ چھُ اَسہِ یَپٲرۍ شُرۍ یِم لۄکٕٹۍ لۄکٕٹۍ شُرۍ آسان یَپٲرۍ یَپٲرۍ چھِ کینٛہہ یَپٲرۍ ہوٗنۍ آسان یَپٲرۍ صُبحٲے یِوان لۄکٕٹۍ لۄکٕٹۍ شُرۍ بِچٲرۍ یِمَن کٲنٛسہِ دِژ تھپھ کٲنٛسہِ تہِ چھِ آسان واریاہ اَتھ خٲطرٕ چھِ ایڈمِنسٹریشن تہِ گُزٲرِش اَتھ کٔرِو جلدی تُلِو کینٛہہ اَنٛد کینٛہہ وٕچھو أسۍ یَپٲرۍ لۄکٕٹۍ لۄکٕٹۍ ہوٗنۍ یِم چھِ یَپٲرۍ چھِ لۄکٕٹۍ لۄکٕٹۍ شُرۍ آسان تہٕ اَتھ خٲطرٕ ؤنِو کینٛہہ تُہۍ ایڈمِنسٹریشنَس کٔرِو تُہۍ گُزٲرِش بہٕ چھُس کران گُزٲرِش تِم کَرَن یہِ ضروٗری یَتھ أنٛدۍ پٔنٛدۍ دوٗر پَہَن تھٲیِو کینٛہہ ڈرٛینیج وینیج اَکھ ییٚتہِ أسۍ تھاوو یہِ جمع یہِ ژھۄٹھ ترٛاوو تٔتی یہِ چھُ نزدیٖک عیٖدگاہَس روڈَس پٮ۪ٹھٕے وٕچھو پَتھر یہِ ژھۄٹھ یَپٲرۍ تہٕ بہٕ چھُس کران گُزٲرِش تَمامَن اَتھ خٲطرٕ کٔرِو کینٛہہ تُلِو جلدی قدم یَتھ پٮ۪ٹھ سڑکہِ پٮ۪ٹھ